السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، آز برونٛہہ کینٛہہ دۄہ اوس کشمیٖرس منٛز 3 ؤرین ہٕنٛدِس حیدر صٲبُن تہٕ بیٚیہِ تٔمۍ سٕنٛدِس فادر سُنٛد اکھ ویٖڈیو کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان، یتھ منٛز زن سُہ پوٗرٕ کشمیٖر کِس عوامس یہِ رِکویسٹ اوس کران کہِ حیدر صٲب چھُ بٮ۪مار تہٕ أمِس چھِ تقریٖباً لگان 60 لچھ رۄپیہِ۔ تَمہِ پتہٕ کریو پوٗرٕ کشمیٖرٕکۍ عوامن تٔمِس مدد تہٕ 15 گنٹن منٛز گٔیو تٔمِس تیوٗتاہ ایماوُنٛٹ جمع یوٗتاہ تٔمِس بکار اوس۔ تَمہِ پتہٕ چھُ وۄنۍ آز صُبحٲے حیدر صٲبنِس پیرنٹ سُنٛد بیٛاکھ اکھ ویٖڈیو وایرل گژھان پوٗرٕ سوشل میٖڈیاہس پٮ۪ٹھ، یتھ منٛز سُہ ونان چھُ کہِ حیدر صٲب ہسا درٛاو ییٚمہِ دُنیا منٛز۔ دوستو، سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برٛونٛہہ چھُ تۄہہِ بہٕ رِکویسٹ کران کہِ تُہۍ سٲری کٔرۍزیو کومٮ۪نٛٹن منٛز حیدر صٲبنہِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا تہٕ بیٚیہِ کٔرِنۍ أہنٛدٮ۪ن گرِکٮ۪ن صبر جمیٖل عطا۔ بیٚیہِ کٔرۍزیو تُہۍ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ۔ یُتھُے تیٚلہِ جمع کٔرۍتو دُعاے مغفرت أمِس، کیٛازِکہِ روٗد نہٕ کِہیٖنۍ۔ آز کوٚر مےٚ پوٗرٕ پٲٹھۍ کمر، حیدر صٲبن پھٕٹرٲو مےٚ آز پوٗرٕ پٲٹھۍ کمر، ییٚمہِ سۭتۍ خٲطرٕ مےٚ بیٚچھیو، پوٗرٕ کٔشیٖر بیٚچھ مےٚ۔ سُہ حیدر صٲب روٗد نہٕ آز کِہیٖنۍ نہٕ، کیونکہِ گنگارام ہاسپِٹلس منٛز اوس یہِ 3 دۄہن ایڈمِٹ وینٹِلیٹرس پٮ۪ٹھ۔ تۄہہِ چھو پَیی۔ تہٕ بیٚیہِ تٔمۍ سٕنٛدِ خٲطرٕ۔ اللہ تعالیٰ کٔرِنۍ تُہنٛدٮ۪ن بچن رٲچھ تہٕ برکت، یِمو مےٚ واریاہ مدد کوٚر۔ کٔشیٖرِ ہٕنٛدٮ۪ن بٲین ماجٮ۪ن بیٚنٮ۪ن، یِمو مےٚ مدد کوٚر واریاہ زِ یَتھ مُقامَس پٮ۪ٹھ واتنووُس بہٕ 15 گنٹن منٛز۔ حیدر صٲب بچیو نہٕ وۄنۍ کِہیٖنۍ حظ، أمۍ سٕنٛز زندگی روٗز نہٕ کِہیٖنۍ۔ تُہۍ کٔرۍتو دُعاے مغفرت۔ بس أسۍ کینٛہہ پونٛسہٕ گٔے مےٚ خرٕچ، کینٛہہ پونٛسہٕ بچے مےٚ اَتھ منٛز، نٮ۪صفہٕ زیادٕ بچیو مےٚ۔ بہٕ واتہٕ کٔشیٖرِ، بہٕ کَرٕ یہِ ڈونیٹ مُدثر عزیز صٲبُن شُکُر گُزار زِ ییٚمۍ مےٚ یوٚتَتھ واتنوونَس۔